اگر تۄہہِ کِڈنی بٮ۪مارَس نِش چھُو محفوٗظ روزُن، اگر تۄہہِ پَنٕنۍ کِڈنی چھو ہٮ۪لدی تھاوٕنۍ، اگر تُہۍ یَژھان چھُو یہِ کِڈنی سٲنۍ گژھِ یہِ گژھِ محفوٗظ روزٕنۍ ہر کُنہِ بٮ۪مارَس نِش، تیٚلہِ وٕچھِو تُہۍ یہِ ویٖڈیو ضروٗر ٲخرَس تام. اَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتہ. أزِکۍ یُس سون یُس یہِ ویٖڈیو چھُ یہِ چھُ کِڈنی مُتعلِق کہِ سٲنۍ کِڈنی کِتھ کٔنۍ ہٮ۪کَن سیف روٗزِتھ. یہِ ٹاپِک کیٛازِ چُن مےٚ، یہِ چھُ اَکھ اہم ٹاپِک. یہِ ویٖڈیو وٕچھِو پوٗرٕ اینٛڈَس تام تہٕ بیٚیہِ کٔرۍزیو یہِ ویٖڈیو ضروٗر تہٕ ضروٗر شِیَر. تہٕ کیٛازِکہِ یہِ چُن مےٚ اَمہِ موٗجوٗب کیٛازِ تُہۍ چھُو معاشرَس منٛز وٕچھان کۭتیاہ کِڈنی مَسلہٕ چھِ آز یِوان، کِڈنی فیلیَر، کِڈنی ٹرٛانسپٕلانٛٹ، کۭتیاہ مَسلہٕ چھِ کِڈنی ہِنٛدۍ آز یِوان. تہٕ أتھۍ مُتعلِق ؤنِو أسۍ کِتھ کٔنۍ تھاوو پَنُن کِڈنی ٹھیٖک. تہٕ یہِ ویٖڈیو وٕچھزیو پوٗرٕ. تہٕ بیٚیہِ وَنو بہٕ سٹاٹَس ویٖڈیو سٹاٹ کَرنہٕ برونٛہہ تُہۍ یہِ ویٖڈیو اگر تُہۍ یوٗٹیوٗبَس پٮ۪ٹھ چھُو سٲنِس وٕچھان تہٕ تیٚلہِ کٔرِو ضروٗری چَنَل سَبسکرٛایب سٲنۍ، یا اگر تُہۍ یہِ سٲنِس فیس بُک پیجَس پٮ۪ٹھ چھُو وٕچھان تیٚلہِ کٔرِو سٲنۍ پیج فالو، بیٚیہِ کٔرِو ویٖڈیو شِیَر تہٕ لایِک ضروٗری. تہٕ سٹاٹَس وَنو بہٕ تۄہہِ أسۍ کِتھ کٔنۍ ہٮ۪کو پَنُن مینٹین تھاوُن، کَرُن اَصٕل پٲٹھۍ تھاوٕنۍ پَنٕنۍ کِڈنی کِتھ کٔنۍ ہٮ۪کو سیف تھٲیِتھ. گۄڈنٮ۪تھٕے یُس چھُ گۄڈنیُک چھُ تۄہہِ چھُو یُس تُہۍ فُڈ چھُو کھیوٚن، یُس تُہۍ کھٮ۪وان غذا چھُو کھٮ۪وان، سُہ چھُ ہٮ۪لدی فُڈ کھیوٚن. سُہ گژھِ آسُن طاقتی فُڈ، سُہ گژھِ نہٕ آسُن خٲلی جنٛک فُڈ کینٛہہ. سُہ گژھِ نہٕ آسُن پیٖزا کینٛہہ، سُہ گژھِ نہٕ آسُن موموز کینٛہہ، سُہ گژھِ نہٕ آسُن خٲلی فاسٹ فُڈ کینٛہہ. سُہ گژھِ اَکھ ہٮ۪لدی فُڈ آسُن یَتھ منٛز فرٛوٗٹٕس چھِ یِوان، ویجِٹیبلٕز چھِ یِوان، یا باقٕے ہول گرٛینٕز چھِ یِوان، باقٕے یِم مطلب فرٛوٗٹٕس چھِ یِوان، کینٛہہ چھِ یِوان. سُہ ہٮ۪لدی فُڈ چھُو تۄہہِ پنٛنِس لایف سٹایلَس منٛز تھاوُن. ہُہ چھُ بہٕ چھُس نہٕ وَنان فاسٹ فُڈ کٔرِو تُہۍ بنٛد، بہٕ چھُس نہٕ وَنان سُہ کٔرِو اٮ۪وایِڈ، مگر یوٗتاہ تُہۍ چھُو کھٮ۪وان کَم چھُ، واریاہ زیادٕ کَم چھُ کَرُن. دٔیِم کیٛاہ چھُو تۄہہِ کَرُن؟ دٔیِم چھُو تۄہہِ پَنُن ویٹ مینٹین تھاوُن، یعنی کہِ یُس یہِ ویٹ چھُ سون یہِ گژھِ نہٕ زیادٕ ویٹ گژھُن کینٛہہ. تہٕ یُس اَکثر یُس مطلب یُس ویٹ گین چھُ گژھان، ویٹ زیادٕ چھُ گژھان، تَمہِ سۭتۍ چھِ واریاہ زیادٕ یِم ڈِزیٖز گژھان، بیٚیہِ چھِ تَمی سۭتۍ یہِ کِڈنی مَسلہٕ تہِ پٲدٕ گژھان. تہٕ ترٛیٚیِم کیٛاہ چھُ؟ ترٛیٚیِم ہیٚکِو تُہۍ مطلب یُس تۄہہِ سِلیٖپ چھُو، یہِ مےٚ بیٛاکھ کال تہِ اَکھ ویٖڈیو بَنیو یُس مےٚ ووٚنو تۄہہِ سِلیٖپ، یعنی کہِ یُس شۄنٛگان چھُ أسۍ واریاہ کَم، یوٗتاہ تُہۍ شۄنٛگِو تیوٗتاہ چھُ تُہٕنٛدِ خٲطرٕ بیٹَر، یعنی کہِ 8 گٲنٛٹہٕ چھِ کَم سے کَم تۄہہِ نِنٛدٕر کَرٕنۍ. یہِ اگر تُہۍ یوٗتاہ تُہۍ کَم سِلیٖپ کٔرِو، یوٗتاہ تُہۍ کَم شۄنٛگِو، تیوٗتاہ چھُ کِڈنی اَکھ مین وجہ اَکھ فیل گژھنَس یہِ شۄنٛگُن، کیٛازِ یوٗتاہ چھُ اِمپاٹَنٛٹ مَسلہٕ یہِ کِڈنی ہُنٛد. تہٕ بیٛاکھ اَکھ چھُ سُہ ہیٚکِو تُہۍ چھُو پَنُن مطلب فِزِکَل اٮ۪کٹِوِٹی چھُو تۄہہِ رِگیوٗلَر تھاوٕنۍ، یعنی یۄس أسۍ فِزِکَل اٮ۪کٹِوِٹی چھِ کَران، یعنی یۄس أسۍ اٮ۪گزَرسایز چھِ کَران، سۄ چھَنہٕ اَکہِ دۄہ کَرٕنۍ اَکہِ دۄہ کینٛہہ، سۄ چھِ کَنٹِنیوٗ تھاوٕنۍ. چاہے تُہۍ واکِنٛگ کٔرِو، چاہے تُہۍ جِم گٔژھِو، چاہے تُہۍ کوٚت گٔژھِو، یہِ چھُو تۄہہِ مطلب کَنٹِنیوٗ تھاوٕنۍ ہر دۄہ اوٚڑ اوٚڑ گٲنٛٹہٕ، دۄن دۄن گٲنٛٹہٕ چھُ کَمپٕلیٖٹ تۄہہِ اٮ۪گزَرسایز دیُن، کیٛازِکہِ یہِ تہِ چھُ تُہٕنٛدِ کِڈنی خٲطرٕ واریاہ زیادٕ بہتر. تہٕ بیٚیہِ یُس سموکِنٛگ آسہِ کَران، یعنی کہِ یُس سِگریٹ آسہِ چٮ۪وان، تٔمِس خٲطرٕ چھُ یہِ واریاہ زیادٕ اہم. مےٚ چھُ پَتہ سموکِنٛگ ہیٚژ نہٕ کویٹ گٔژھِتھ کینٛہہ، یعنی کہِ سُہ ہیٚکہِ نہٕ سموک مطلب یہِ سِگریٹ بنٛد کٔرِتھ کینٛہہ، مگر کَم سے کَم چھِ تٔمِس کَرٕنۍ یہِ سِگریٹَس کَم چٮ۪نٕچ کوٗشِش. یوٗتاہ سُہ کَم چیٚیہِ تیوٗتاہ روزِ سُہ مطلب بیٹَر اَمہِ مطلب اَمہِ دوٗر روزِ سُہ اَمہِ کِڈنی بٮ۪ماریو نِش، تہٕ بیٚیہِ روزِ تٔمِس یہِ کِڈنی وَرٲے باقٕے چیٖز تہِ مطلب ٹھیٖک، مطلب باقٕے جو ہاٹ چھُ، باقٕے چیٖز چھُ، سُہ روزِ یِمو سۭتۍ سیف. مطلب یہِ اگر یہِ سِگریٹ سُہ واریاہ کَم اگر سُہ ترٛایہِ، سُہ چھُ واریاہ زیادٕ بہتر تٔمِس. سِگریٹ ترٛاوُن چھُنہٕ مطلب نامُمکِن کینٛہہ، واریاہ مُشکِل چھُ ضروٗری، لیکِن نامُمکِن چھُنہٕ کینٛہہ. تَمہِ پَتہٕ چھُو تۄہہِ پَنُن سِٹرٛس یُس چھُ، یُس تۄہہِ ٹٮ۪نشَن چھُ آسان سِٹرٛس روٚٹمُت، ذہنی پریشٲنی، سُہ چھُ تۄہہِ کَم کَرُن. سُہ کِتھ کٔنۍ کٔرِو تُہۍ کَم؟ تُہۍ چھُو تِم اٮ۪کٹِوِٹی کَرٕنۍ، تۄہہِ چھُو تِم چیٖز کَرٕنۍ ییٚمہِ سۭتۍ تُہۍ مطلب یہِ سِٹرٛس کَم کٔرِو. یوٗتاہ تُہۍ سِٹرٛس کَم کٔرِو، تیوٗتاہ چھُ تِہِنٛدِ کِڈنی محفوٗظ، تُہٕنٛدِ ہر کانٛہہ باڈی ہِنٛدۍ اَنٛگ چھِ تیٖتِس کالَس محفوٗظ اگر تُہۍ یہِ سِٹرٛس کَم کٔرِو. تہٕ تَمہِ پَتہٕ چھُ مین چیٖز یُس ترٛیش چھِ، یۄس أسۍ ترٛیش کَم چھِ چٮ۪وان، کَم سے کَم چھِ اَسہِ دۄہَس 3 to 3.5 liters مطلب واٹَر، یعنی کہِ گِلاس چوٚن، ترٛیشہِ گِلاس چیٚنۍ. أسۍ چھِ وَنان أسۍ چھِنہٕ ہٮ۪کان یَتھ چیٖز یَتھ تٲری منٛز چھِنہٕ ہٮ۪کان چیٚتھ کینٛہہ، مگر کوٗشِش چھِ کَرٕنۍ کَم سے کَم 3 to 3.5 liters. تُہۍ ہیٚکِو تَتھ منٛز کینٛہہ تہِ اِنگرٛیٖڈیَنٛٹ ترٛٲیِتھ، چاہے مطلب لیوٚمب چھُ آسان، کانٛہہ چھُ ٹینٛگ ترٛاوان، کانٛہہ چھُ کینٛہہ تہِ چیٖز ترٛاوان، تُہۍ ترٛٲیِو سُہ چھُ تُہٕنٛدِ خٲطرٕ واتہِ، تَمہِ سۭتۍ چھُنہٕ کٕہٕنۍ تہِ پرٛابلِم. تۄہہِ چھُو مطلب تۄہہِ چھُو مطلب ترٛیش چیٚنۍ، یہِ 3.5 liters چھُ تۄہہِ واتناوٕنۍ پنٛنِس جِسمَس اَندَر، چاہے پَتہٕ تُہۍ کیٛاہ ترٛٲیِو، کُس چیٖز ترٛٲیِو تَتھ، یہِ چھُ تُہٕنٛدِ کِڈنی خٲطرٕ واریاہ زیادٕ مُفیٖد. تہٕ تَمہِ پَتہٕ کیٛاہ چھُ کَرُن؟ تَمہِ پَتہٕ چھُ یوٗریٖن. یُس تُہۍ یوٗریٖن رُکاوان چھُو، مطلب سُہ رُکاوُن چھُنہٕ کینٛہہ، یعنی لۄکُٹ پِشاب ییٚمہِ ساتہٕ تہِ تۄہہِ یِیو تَمہِ ساتہٕ چھُ کَرُن، سُہ چھُنہٕ أتی تھاوُن جمع کینٛہہ، کیٛازِ تَمہِ سۭتۍ چھُ واریاہ خطرٕ آسان یوٗ ٹی آی گژھان، یعنی کہِ یوٗریٖن ٹرٛیک اِنفٮ۪کشَن، پِشاب اِنفٮ۪کشَن گژھان، یا چھُ سُہ پَتہٕ کِڈنی یوٗتاہ تام مطلب یوٗتاہ سُہ واتان چھُ سُہ کِڈنی پٮ۪ٹھ تہِ پَتہٕ اَثر کَران. ییٚمہِ ساتہٕ یوٗتاہ تُہۍ یوٗریٖن جلدی کٔرِو، جلدی مطلب ٹایمَس پٮ۪ٹھ کٔرِو، ییٚمہِ ساتہٕ تُہۍ ذہن ؤنِو یوٗریٖن چھُ کَرُن، لۄکُٹ پِشاب چھُ کَرُن، تَمہِ ساتہٕ چھُ کَرُن، سُہ چھُنہٕ أتی جمع تھاوُن کینٛہہ. اگر تُہۍ جمع چھُو تھاوان، تَمہِ ساتہٕ چھُ واریاہ زیادٕ چھُو تۄہہِ تَمہِ سۭتۍ تہِ
کِڈنی ڈِزیٖز بَڑان تہٕ بیٚیہِ چھُو تۄہہِ کیٛاہ چھُ کَرُن بیٚیہِ چھُو تۄہہِ پَنُن مٮ۪نٹین تھاوُن پَنُن بٕلَڈ پرٛٮ۪شَر پَنُن ہاٹ ڈِزیٖز تہٕ پَنٕنۍ ڈایبِٹی اگر تۄہہِ آز اگر أسۍ وَنو زیادٕ یِم مین چیٖز چھُ کِڈنی فیلیَرُک سُہ چھُ ڈایبِٹیٖز یعنی کہِ شُگَر گژھُن اِنسانَس منٛز تۄہہِ چھُو ییٚمِس تہِ شُگَر یُس تہِ شُگَر پیشَنٹ آسہِ یُس تہِ ڈایبِٹِک پیشَنٹ آسہِ تٔمِس پَزِ واریاہ زیادٕ اَہم پرہیز کَرُن کیٛازِکہِ یوٗتاہ سُہ کَنٹرول تھایہِ پَنٕنۍ ڈایبِٹیٖز عام اِنسانَس تہِ تَمہِ سۭتۍ روزِ تٔمۍ سٕنٛز کِڈنی تہِ ٹھیٖک بیٚیہِ یوٗتاہ کانٛہہ یُس تۄہہِ مطلب سٕٹرٛس چھُنہٕ نیُن کانٛہہ تہِ چیٖز چھُنہٕ نیُن کینٛہہ پَنٕنۍ مطلب سٕٹرٛس چھُ تۄہہِ گۄڈنٮ۪تھٕے بٕلَڈ پرٛٮ۪شَر تہِ گژھان ہیوٗ مطلب ہاے ییٚمہِ ساتہٕ تۄہہِ ہاے بٕلَڈ پرٛٮ۪شَر روزِوٕ سُہ چھُ کِڈنی پٮ۪ٹھ اَثر کَران تۄہہِ چھُو پَنُن مطلب مقدارَس منٛز پَنُن مطلب یہِ کِڈنی یہِ ہاٹ تھاوُن ٹھیٖک پَنُن یعنی کہِ باقٕے چیٖز یِم تہِ چھِ سٕٹرٛس چھِ یا باقٕے چیٖز تِم چھِ تھاوٕنۍ ٹھیٖک بٕلَڈ پرٛٮ۪شَر یا ڈایبِٹیٖز یِم چھِ تھاوٕنۍ نارمَل تہٕ بیٚیہِ تہِ چھِ اَتھ واریاہ زیادٕ اَہم یِم چھِ یِم مےٚ تۄہہِ ؤنۍ یِم چھِ اَکھ اَہم چیٖز اَہم مطلب اَہم پویِنٛٹ یِم تۄہہِ کِڈنی سیف بَنایو اگر تۄہہِ أزیُک ویٖڈیو سون پَسنٛد آسیو آمُت تہٕ ویٖڈیو کٔرِو ضٔروٗر تہٕ ضٔروٗر شِیَر بیٚیہِ کٔرِو سٲنۍ چَنَل ضٔروٗر سَبسکرٛایب تہٕ اگر تُہۍ فیس بُکَس پٮ۪ٹھ چھُو تیٚلہِ کٔرِو فالو اَسَلامُ علیکُم